کرامو کریاو اعلان، یتھ جایہِ میوٗزِک بینڈ باجہ آسہِ، مٲنٛزِ راتھ آسہِ یِوان مناونہٕ، تِمن جاین پرو نہٕ أسۍ نکاح کینٛہہ، چاہے اہل سنت والجماعتٕکۍ علماء کرام ٲسِن یا کُنہِ تہِ فرقٕکۍ۔ تُہۍ وٕچھِو یہِ مولوی صٲب بُتھ، أمِس دیُت نہٕ دِلن قرارٕے، أمۍ ژھُن اَتھ ویٖڈیو کلپہِ جواب دِتھ، أمۍ ژھُن اَتھ جواب دِتھ، ہے، گۄڈٕ کٔرِو سا کٲم، گۄڈٕ کٔرِو سا تِم مسجدن منٛز تہِ نٮ۪ماز پرٕنۍ بنٛد، یِمن منٛز غیر اللہس مدد آسہِ یِوان منٛگنہٕ، ییٚتہِ شٲنہِ دۄہ۔ تۄہہِ پاوٕ بہٕ واقعہ اکھ یاد، پاوٕ بہٕ تۄہہِ، انشاءاللہ۔ اتھ منٛز چھُ مےٚ اکھ أمِس نصیحت أمِس مولوی صٲبس خٲطرٕ۔ حضرت امیر معاویہ رضی اللہ تعالیٰ عنہس اکہِ ساتہٕ ییٚلہِ تٔمِس فجر نٮ۪ماز قضا گٔے، ییٚلہِ تٔمِس قضا فجر نٮ۪ماز گٔے، سُہ آو، تٔمۍ کٔر آہ و زٲری، سُہ سٮ۪ٹھاہ ووٚد تٔمۍ، سٮ۪ٹھاہ اوس سُہ وَدان، اللہ تعالیٰ ہَس معٲفی منٛگان اَتھ اَمہِ غلطی خٲطرٕ۔ سہو گوٚو تٔمِس وقتی طور۔